مگر اَسہِ اوس لٔج ترٛیش، کیٛاہ لٔج؟ ژٕ چھُکھ سون نبی، سانہِ ترٛیشہِ ہُنٛد کر کینٛہہ۔ حضرت موسیٰ دَپہِ خۄدایا، مطلب کیٛاہ دِمہٕ؟ نِداہَس، ہے موسیٰ، یۄس یہِ کٔنۍ چھے بُتھِ، یہِ خاردار کٔنۍ دار، أتھۍ کُن کر اِشارٕ اَمہِ لورِ سۭتۍ، اَمہِ نیرِ اَمہِ منٛز آب۔ مگر اَتھ منٛز اوس اَکھ مُہِما یِمَن دۄہَن، اگر اَکھ قبیٖلہٕ اَکہِ کۄلہِ ہِنٛز ترٛیش چیٚیہِ ہے، بیٛاکھ چیٚیہِ ہے نہٕ تَمِچ، دَپان ٲسۍ، أسۍ چٮ۪مو نہٕ یِہِنٛز ژھیٚٹھ ترٛیش۔ مگر حضرت موسیٰ چھُ 12 قبیٖلَن ہٕنٛدۍ لُکھ۔ حضرت موسیٰ چھِ زانان، ییٚمہِ منٛز آب نیرِ، مگر یُس قبیٖلہٕ برٛونٛہہ گژھِ، سُہ چیٚیہِ، 11 روزن۔ پتہٕ کیٛاہ کرٕ ہُمن 11؟ نام محمد و آل بیت محمد بلند صلوات۔ جناب موسیٰ علیہ السلام چھُ زانان نبی، یہِ چھُ رسول۔ اگر بہٕ اَمہِ منٛز آب نیرِ، اَتھ کَرٕ بہٕ اَتھ سۭتۍ اِشارٕ، یہِ نیرِ۔ مگر پتہٕ چیٚیَم اَکھ قبیٖلہٕ، 11ن کیٛاہ کَرٕ پتہٕ؟ وۄنۍ چھا بیٛاکھ پتہٕ حِساب کَرُن؟ پتہٕ کیٛاہ کَرٕ؟ حضرت موسیٰ چھُ أتھۍ، تہنٛدے ناو یہِ مِصرِ وول دمو۔ تہنٛدے ناو حضرت موسیٰ سنگہِ کھارا منٛز، اَمی کٔنۍ دار کنہِ منٛز۔ یُتھُے أمۍ نِداہَس، ہے موسیٰ، کر ژٕ مےٚ ووٚنُے۔ حضرت موسیٰ گوٚو، ییٚلہِ أمۍ اَتھ سۭتۍ اِشارٕ کوٚر، أمۍ دوٚپ، خۄدایا، شفیع چھُے محمد علی، فاطمہ، حسن تہٕ تہنٛدے ناو حضرت موسیٰ سنگہِ کھارا منٛزٕ 12 نار درٛاے۔ یُتھُے أمۍ اِشارٕ کوٚر اَمہِ اَتھٕ سۭتۍ، یہِ گوٚو 12 جایَن منٛز پانَے تقسیٖم۔ یعنی 12 نہر گٔے اَکُے، اَکے سایڈٕ آو نہٕ آب۔ تہنٛدے ناو حضرت موسیٰ سنگہِ کھارا منٛز، اَمہِ کٔنٛڈۍ دار کنہِ منٛز 12 نار درٛاے۔ یہِ ووٚنوٕ تۄہہِ، ہاں؟ اما سٲنِس نبیَس آز سکھ رو سما درٛایے ملک یُتھُے جناب موسیٰ علیہ السلام نیران واپس، مگر تۄہہِ بوٗز سبحان الذی اسریٰ، یُتھُے نبی صلی اللہ علیہ وآلہ وسلم پکان چھُ، یعنی کعبہ محترم پٮ۪ٹھٕ مسجد اقصیٰ۔ اَمہِ پتہٕ وَنہٕ ہا بہٕ یہِ تۄہہِ، وۄنۍ کَتٮ۪ن نیوٗ ہیوٚر کُن تشریٖف نبیَن؟ یعنی أمِس چھُنا دعوتس گژھُن، چھُس نا؟ کَتٮ۪ن نیوٗن ہیوٚر کُن تشریٖف؟ ؤنِو۔ صلوات۔ یہِ ٲس اَتھ مسجد اقصیٰ کِس بامس پٮ۪ٹھ خۄدایَن اَکھ کٔنۍ کٔرمٕژ۔ اَتھ پٮ۪ٹھ ٲس، مگر لُکن ٲس بوزنہٕ یِوان، یہِ چھِ أتھۍ پٮ۪ٹھ، أتھۍ پٮ۪ٹھ تھوٚو تشریٖف نبیَن۔ گۄڈٕ کِس پڑاوس چھِ یِہوٚے کٔنی واتناوان، صلوات۔ پتہٕ آو رفرف، براق، پتہٕ آو بیٛاکھ سوٲرۍ۔ یُتھُے براق آو، یہِ ووت أتی جایہِ، أمۍ دوٚپ، یا نبی، بس، مےٚ حظ چھُ یوٚتُے تام آرڈر، مےٚ پوٚر نہٕ۔ پتہٕ آے بیٛاکھ سوٲرۍ، أمۍ دوٚپ، مےٚ چھُ یوٚتُے تام۔ پتہٕ آے بیٛاکھ سوٲرۍ، تٔمۍ دوٚپ، مےٚ چھُ کیٛازِ میٛانہِ اَتھ سوارِ اور ترٛاوان نہٕ۔ پتہٕ آو جبریٖل میٖکٲیٖل یَتھ کھس سا وۄنۍ ژٕ یَتھ۔ صلوات۔ یا نبی، تھٲیِو تشریٖف۔ میٖکٲیٖل تہِ ووت أکِس جایہِ، دوٚپ، بس، وۄنۍ حظ چھُ تِہِنٛد پتہٕ پتہ کپٲرۍ تہٕ۔ مگر بیٛاکھ سوارِ آیہِ حسناء مُشترا۔ ییٚلہِ اَتھ پٮ۪ٹھ نبی تشریٖف تھاوان چھُ، ییٖتِس کالس اَمہِ کَنہِ واتنوو، بُراقن واتنوو، رفرفن واتنوو، میٖکٲیٖل واتنوو یا بیٚیہِ سوارِ واتنوو، ییٖتِس پٮ۪ٹھ چھُ أمِس مُشترس اکھ قدم گژھان۔ اَمہِ پتہٕ یہِ ووت أکِس جایہِ، دوٚپ، یا نبی اللہ، پتہٕ یہِ مےٚ پوٚر سُنت آسان۔ پتہٕ چھُ یِوان جبریٖل، جبریٖل تہِ ییٚلہِ أکِس جایہِ ووت، أمۍ دوٚپ، وۄنۍ زانکھ ژٕ تہٕ خۄدا، صلوات۔ دَپنہِ ہے، کۭژاہ کَتھ کَرو؟ دَپنہِ ہے، لالہِ بدخشان، یَتھ کَنہِ کُن سُہ آفتاب کَرِ ہے نِگاہ۔ پنجٲبۍ معجزٕ نما منٛز پرنٲوِن سنگریز لا الہ الا اللہ، تمی بے مثٲلی رٹہِ راست بر جگر، یُس نقشِ قدم رسول خدایے، سپنہِ زیارت گاہ تٔمِس تہِ بخشہِ پایہِ اعلیٰ خۄدا۔ یہِ چھُ جابر بن عبداللہ انصاری اَکہِ دۄہ بِہِتھ عرض کوٚرُن، یا نبی، ژٕ چھُکھ میون پیغمبر، أسۍ گژھو یپٲرۍ ؤتھِو۔ ییٚلہِ درٛاے أکِس کیٛاہ وقت گوٚو، أکِس کَنہِ پٮ۪ٹھ تھاوان چھُ تشریٖف نبی تاجدار۔ وَنان یَتھ چھُنہ کٔنی ناو۔ پتہٕ درس پر۔ عرض کوٚرُن، یا نبی اللہ، بہٕ آسا تۄہہِ پتہٕ یتھ دُنیاہس منٛز؟ فرموونس، آ۔ دوٚپنس، کوٚت تامتھ؟ دوٚپنس، یوٚتام سون پوٗنٛژِم حجت، پوٗنٛژِم امام دُنیاہس۔ پکان، مگر اَتٮ۪ن تُلۍ کنہِ پھٔلۍ پانٛژھ غلام نبی۔ دوٚپنس، ہے جابر، ییٚلہِ سُہ پوٗنٛژِم امام دُنیاہس یِیہِ، سُہ منٛگی نوٚم کنہِ۔ اے جابر، یِم چھِ حوالہٕ، سُہ منٛگی۔ یِہوٚے آسن ٲخری دۄہ چٲنۍ۔ دربار امام زین العابدین چھُ گژھان، مگر بینٲیی گاش چھُس نہٕ پانس، کِہیٖنۍ چھُس نہٕ گاش۔ اَکہِ دۄہ ییٚلہِ ووت، عرض کوٚرُن ژوٗرمِس امامس، مولا، بہٕ حض ژاس از یور، مےٚ چھُ تِژھٕے بوے مُشکہِ عنبر یِوان، یِژھ مےٚ پننِس پیغمبرس برونٛہہ کنہِ ٲس، تِتھُے چھُم از یِوان۔ امامن فرمووُس، صحیح، جاو تٔمِس پتہٕ دوٚیُم محمد دِیِو۔ امام محمد، ژٕ چھُکھ صحیح ونان، ژےٚ چھے سۄے بوے۔ عرض کوٚرُن، مےٚ حض چھُنہٕ گاش، بہٕ وٕچھان۔ توتہِ تھاوِ ہے سُہ مےٚ پنُن دستِ مُبارک میٲنِس اتھس۔ یاد ما چھُ؟ حضرت امام زین العابدین چھُس انان، فرماوان چھُ، "اے جابر، یہِ کیٛاہ چھی؟" یُتھُے امام سُنٛد اتھٕ بیوٗٹھ جابر سٕنٛدِس اتھس پٮ۪ٹھ، عرض کوٚرُن سلام، "السلام علیک یا رسول اللہ۔" صلی اللہ علیہ وسلم۔ تِمو فرمووُس، "سلام ٲسِن ژےٚ، چٲنِس نبیَس، چٲنِس امامس، تٔمۍ سٕنٛدِس بٔچھِس، بیٚیہِ تَسٕنٛدِس بٔچھِس، بیٚیہِ تَسٕنٛدِس بٔچھِس، بیٚیہِ تَسٕنٛدِس بٔچھِس، یُس ژےٚ برونٛہہ کنہِ چھُے میون باب صلی اللہ۔" جابرن کوٚر عرض، "ژٕ کتہِ زانان میون نبی؟ ژےٚ راتھ چھُ دُنیا ژامُت۔ ژٕ کتہِ کتہِ اَنہٕ ہن میون مولا؟ ژٕ کتہِ زانہون امام حسن مجتبیٰ؟ ژٕ کتہِ زانہون حسین؟ امام محمد باقر فرموو، جابر بن اصغر، ییٚلہِ فلٲنۍ گوٚو میٲنِس پیغمبرس نِش گوٚو، تٔمِس دوٚپُکھ، ژےٚ ژٕ وۄتھ تہٕ تھوٚد، أسۍ گژھو یپٲرۍ۔ ییٚلہِ فلٲنۍ کنہِ پٮ۪ٹھ تُہۍ بیٖٹھِو، تٔمۍ کیٛاہ چھُ دیُتمُت؟ یہِ کیٛاہ وَنہِ؟ أمۍ دوٚپ، مےٚ چھُنہٕ یاد، مےٚ کیٛاہ دیُت تٔمۍ۔ دوٚپنَس، تٔمۍ دِتی نا کنہِ پھٔلۍ پانٛژھ؟ دوٚپنَے نا، سُہ منٛگی۔ جابرس پیوٚو یاد، یہِ گوٚو گرٕ، أمۍ پیوٚو یاد کتٮ۪ن چھُ تہٕ أنِن واپس۔ صلوات۔ رگہِ راست بر جگر یُس نقشِ قدم رسول خدایے، سپنہِ زیارت گاہ بخشس پایہِ اعلیٰ خدایے۔ یہِ چھُ اَکہِ دۄہ نبی تشریف تھاوان اَکہِ وَتہِ، اصحابِ کبار صحابی چھِ سۭتۍ۔ مولا چھُ سۭتۍ۔ یپٲرۍ نبی پکہِ ہے، صلی اللہ علیہ وآلہ وسلم، سُہ کوتاہ نرم آسہِ ہے، تتھ اوس نہٕ نشان روزان۔ یوٗتاہ دوٚر اوس آسان، تتھ اوس نشان۔ امام نبی چھُ پکان، اصحاب تہِ پتہٕ پتہٕ پکان، أکِس کنہِ کُن تھوٚو تشریف نبیَن۔ أمۍ تھوٚوُن پنُن پایے مبارک، اتھ روٗد نشان۔ تانۍ اوس اکھ نجومی وُچھان، اکھ جزو۔ أمۍ کوٚر عرض، اے لوٗکو، یہِ چھا تُہُنٛد نبی صلی اللہ علیہ وسلم؟ دوٚپُس، آ۔ دوٚپنکھ، یُس یہِ کنہِ کُن گوٚو، أمۍ تھوٚو پنُن پایے مبارک اتھ پٮ۪ٹھ، یہِ چھُنہٕ تیوٗت کمالا۔ دوٚپُس، کیٛاہ؟ دوٚپنکھ، خۄدایَن چھِ ستارٕ زٕ پٲدٕ، مےٚ کُن چھُو گوش سارنٕے۔ صلوات۔ دوٚپنکھ، خۄدایَن چھِ ستارٕ زٕ کٔرمٕتۍ پٲدٕ۔ اکھ چھُ یورٕ یِوان تہٕ بیٛاکھ چھُ یورٕ۔ ییٚلہِ یِم رلان چھِ، ییٚلہِ یِم رلان چھِ، اَمہِ ساتہٕ چھُ پرٛٮ۪تھ چیٖزا نرم آسان۔ اَمی ساتہٕ یِم بہٕ ہسا اوسُس وٕچھان، یِم رلے تہٕ تُہٕنٛدۍ نبیَن تھوٚو یَتھ کنہِ پٮ۪ٹھ پَنُن پایہِ۔ اللهم صل على محمد۔ مولان کٔر أمِس نجوٗمیَس تھپھ، دوٚپنَس، "تَل سا اَسہِ سۭتۍ یہِ اوٚتام پکان چھِ، پکان۔" دوٚپنَس، "أسۍ چھِ ییٚمِس سٲری غلام۔ یہِ چھُے سون نبی، أسۍ چھِ ییٚمہِ سۭتۍ غلام سٲری۔ یِمن غلامن منٛز چھُسے بہٕ تہِ اکھ أمۍ سُنٛد غلام۔ بہٕ تہِ آیہِ کٔنہِ۔" دوٚپنَس، "بہٕ چھُسے أمۍ سُنٛد غلام۔ ہُہ کیٛاہ چھَنا یہِ کٔنۍ؟ تھاو مےٚ کُن نظر۔" یہِ گوٚو تہٕ مولا اَتھ تہِ روٗد۔ نجوٗمی چھُ وٕچھان۔ دوٚپنَس، "مےٚ وَن وٕنکٮ۪س کَتہِ؟" دوٚپنَس، "ہے، بہٕ کیٛاہ وَنَے ژےٚ؟ یہِ ستارٕ گوٚو یور تہٕ یہِ گوٚو، یِم ہسا دوٗرے کرور بٔدۍ میٖل۔" کوتاہ دوٗرِ؟ یہِ ہُہ گوٚو ہور تہٕ ییٚلہِ ژٕ اَتھ کنہِ کُن گوٚکھ، مےٚ وُچھ ہُہ تہِ یِوان یوٗرۍ۔ خدا کٔرِنو قبوٗل۔ وقت گوٚو نہٕ ژیر، ہاں؟ یورٕ آو بیٛاکھ ذٲکِر أمِس شامَس۔ ژےٚ چھے شامَس پَتہ؟ اَسہِ ما پَرٕ یاد۔ دَپان یُس صاحبِ اختیار، یُس صاحب رسول مختار ٲسِتھ رسول۔ کم کم جفانو تُلِن ییٚمہِ جہانو۔ کم کم جفانو تُلِن ییٚمہِ۔ ٲسۍ نہٕ عرشُک فرش آز۔ ؤنِو نا کٔڑِن گار سارے عمرِ۔ نیندرن انو شۄنٛگانو کنہِ ٲسۍ نہٕ عرشُک فرش آز، کٔڑِن گار عمرِ سارے۔ نیندرن عرش مکانو۔ کیٛاہ کرو؟ سُہ سوگرن ہُنٛد سردار۔ ؤنِو نا، اوس ییٚتہِ افطار کران ترٛیٚیہِ دۄہ۔ شعبان روزانو، روزانو اکثر۔ نبی صلی اللہ علیہ وسلم۔ ییٚلہِ سید ابرار ہٮ۪تھ مہاجر تہٕ انصار کھنٛجتھ اوس کھنان، او خٲلی۔ دپان ٲسۍ یورٕ کتھ سۭتۍ اصحاب ضعیف، تورٕ کمے قوی دشمن۔ اوس جناب پان کھنان، خطبہ منٛز گژھان تاس۔ وَسہِ وَسہِ پٮ۪وان مقبولو۔ اوسُکھ سپُدمُت رنگِ قہوہ دُنیاہس بلاے دُنیا۔ اتھ جنگس منٛز یِم کھنٛدُک دِوان، کیٛاہ کھنان؟ مگر یہِ نبیَس پانس چھُ سُہ آمُت، أمۍ تہِ رٔٹمٕژ پنٕنۍ۔ ییٚلہِ ترٛےٚ دۄہ گٔے، پتہٕ چھُنہٕ کانٛہہ بے قرار گوٚمُت۔ اتھ منٛز چھِ یِم کُفار کنہِ تہِ لایان۔ اکھ آسہِ تہِ یہِ حال، بیٚیہِ دُشمن کران تیٖر باران لایان۔ تہِ ڈیٖشِتھ حضرت زہرا آیہِ واران۔ ہٮ۪تھ کینٛہہ کوٚر سِنان ودان واپس آیہِ ؤنِتھ جنت۔ ییٚلہِ وُچھ حضرتن پنٕنۍ جگر پار یِوان، تس برونٛہہ درٛاو۔ اَمہِ منٛز کھوٚت بوٚڑ، وۄنۍ چھُ یورٕ پکان حضرت۔ فاطمہ، وَلہٕ یپٲرۍ پکھ، یہِ نہٕ یپٲرۍ یہِ۔ نۄم چھِ یپٲرۍ کنہِ لایان۔ ہے بایو، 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 بایو۔ یہِ تہِ کُن ضروٗرت۔ کینٛہہ کوٚر سِنان أنۍمٕتۍ، کینٛہہ ژۄچہِ أنۍمٕژ کورِ، بُتھِ گنٛڈ کٔرِتھ۔ کورٮ۪ن کۭژاہ فِکر آسان۔ ییٚلہِ یِم واپس برٛونٛہہ کنہِ تھاین، دپان تہِ ڈیٖشِتھ پرٛژھ دٮ۪دِ فاطمس، یس تتیو سُے ؤنۍزِ سبحانی رسول۔ کیٛاہ ووٚننس؟ ژٕ پانہٕ چھَہم فاقہٕ فریاد، کفارٕ تیارے، یہِ کتہِ گوٚو؟ میون گبر خدا، میون جوانی۔ فاطمہ چھے فاقہٕ کھٮ۪م شُرۍ ہٮ۪تھ۔ یہِ کتہِ اوٚنُتھ؟ یہِ کتہِ اوٚنُتھ؟ دس بس عرض کرُن۔ تُہۍ ؤنِو مےٚ أنٛدۍ أنٛدۍ ودان ودٲنی۔ دوٚپُن بابس ودان۔ یِم أنٛدۍ أنٛدۍ چھِو بِہِتھ، تُہۍ ؤنۍزِ یہِ ودان ودٲنی۔ یہِ چھا امام حسین مِنہٕ تُہۍ ؤنِو؟ دس بس عرض کرُن، دوٚپُن بابس ودان۔ کیٛاہ ودان ودان ونان بابس؟ باب چھُ دپان، یہِ کتہِ اوٚنُتھ؟ کیٛاہ ووٚن کورِ؟ موٚزوٗرۍ کٔرٕم۔ موٚزوٗرۍ کٔرٕم۔ کتہِ پھِرُم چانہِ ہمارے کچارے لوٚگُم۔ ہے، کیٛاہ وَنان جناب جانم؟ موٚزوٗرۍ کٔرٕم، کَتہِ پھِرمُم چانہِ اَمارے، کانٛہہ چارے لوٚگ۔ کس کس چھُ موٚزوٗرۍ؟ میرا بابا لونے نا۔ موٚزوٗرۍ کٔرٕم، کَتہِ پھِرمُم۔ خدایا، بیمارن شفا۔ دادٮ۪ن دوا۔ مےٚ گوٚوُس کس چھُ حاجت۔ کُس چھُ حضرت زہرا گٔے دون للوان بیٚیہِ نسا۔ بہٕ وَنَے نا مےٚ کَتھ میٛانہِ ماجہِ۔ یہِ سُلطان لداخ چھُ۔ یقین کر میون دود ژَلہِ۔ یقین کر میون دود گژھِ شفا۔ کَتہِ پھِرُم، موٚزوٗرۍ کٔرٕم، کَتہِ پھِرُم۔ یِمو جوانو چھُ کوٚرمُت اَسہِ معاملہٕ۔ ییٚمِس تعویٖذ تہِ دِنو منٛز کٲم وَنو تنہا۔ مگر کانٛہہ شہیٖد آو نہٕ واپس، صرف آو علی اکبر واپس۔ اگر علی اکبرس یِم جوان مارکو۔ جوانو، دِیِو نا ڈیکن ژھٹو۔ ییٚلہِ علی اکبر۔ مےٚ کیٛاہ موٚنگمُت چھُ اَتھ ژےٚ؟ وۄنۍ کیٛاہ چھُکھ منٛگان؟ عرض کوٚرُن بابا، مےٚ کیٛاہ موٚنگمُت؟ یُتھُے ناد دیُت نا، علی اکبرن ناد دیُت۔ امام حسین کیٛاہ کران؟ شاید نوجوان روزِ بِہِتھ۔ امام حسین خانوادِ۔ کیٛاہ کران امام حسین؟ کران امام حسین؟ کیٛاہ کران امام حسین؟ کیٛاہ براے لگے؟ دپان امام حسینُن اشک گوٚو علی اکبرس رویس پٮ۪ٹھ۔ علی اکبرس پیوٚو رویس پٮ۪ٹھ امام حسین۔ مگر ییٚلہِ أچھ پیوٚس، ییٚلہِ أچھ پیوٚس، یہِ چھُ امام حسین کیٛاہ چھُس وَنان؟ دَپان، ییٚمہِ ریشہِ کَس ترٛوو تھَس۔ آمدان علی اکبر وۄتھرو۔ اما کُنہِ کُنہِ کھٲنی جامہٕ۔ اے کۭتیاہ ذٲکِر آسن یتھ مجلس منٛز۔ کیٛاہ کوٚر امام حسینن؟ کیٛاہ کوٚر امام حسینن؟ دس امام حسین۔ أسۍ تہِ کرو علی اکبر۔